قرآنس منٛز ہسا چھُ، چونکہ یہِ چھُ خطاب مؤمنینن، یہِ فتنہٕ ہسا گوٚو ییٚلہِ نہٕ أسۍ رسول خدا صلی اللہ علیہ وآلہ وسلم بیٚیہِ خداوند متعال سُنٛد حکم قبول کرو۔ قبول بہ این معنی کہ أسۍ چھِ مانان قرآنس منٛز یہِ لیکھِتھ چھُ، تتھ پٮ۪ٹھ پزِ اسہِ عمل کرُن۔ أسۍ چھِ مانان رسول اکرم صلی اللہ علیہ وآلہ وسلم یہِ فرماوان، تتھ پٮ۪ٹھ پزِ اسہِ عمل کرٕنۍ۔ یہِ چھُ اسہِ ایمان، نظریٲتی لحاظ چھِ أسۍ صحیح۔ اما اگر اتھ دعوتس عملی استجابت گٔے نہٕ کینٛہہ، اتھ ہسا چھُ خدا ونان، یہِ ہسا چھُ فتنہٕ۔ یعنی یِم لُکھ ونان چھِ، أسۍ ہسا چھِ مؤمن، یِم لُکھ ونان چھِ، اَسہِ چھُ ایمان اوٚنمُت، مگر عملاً چھِنہٕ تتھ ایمانس پٮ۪ٹھ عمل کران، یہِ ہسا چھُ فتنہٕ۔ امیُک اثر کیٛاہ چھُ گژھان؟ یہِ فتنہٕ ییٚلہِ پھٔہلان چھُ تہٕ یِمن دستوراتن پٮ۪ٹھ ییٚلہِ نہٕ عمل گژھان چھِ، یِم امر و نہی ییٚلہِ نہٕ سانہِ زندگی منٛز کانٛہہ مقام تھاوان چھِ، یہِ چھُ اجتماعس منٛز اکھ فتنہٕ برپا کران۔ تہٕ یہِ فتنہٕ چھُنہٕ فقط تِمنٕے یوت ضرر واتناوان یِم نہٕ عمل کران چھِ، بلکہِ تِمن تہِ چھُ ضرر واتناوان یِم اتھ اجتماعس منٛز چھِ مگر عمل تہِ کران چھِ۔ کیازِ چھُ تِمن ضرر واتناوان؟ چونکہ تِم چھِ وٕچھان، تِم چھِ وٕچھان۔ ییٚلہِ تِم وٕچھان چھِ کہِ سٲنِس معاشرس منٛز چھِ، أسۍ چھِ اکھ سماجا یِم سٲری مُسلمان چھِ، سٲری چھِ وَنان، "لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم"، سارنٕے چھُ ایمان۔ اما بعضی چھِ تِم یِم عملاً مُسلمان چھِ، بعضی چھِ تِم یِم بعضی چیٖزن مُسلمان چھِ، بعضی چھِ تِم یِم ایمان کِس حدس تام، ماننہٕ کِس حدس تام مُسلمان تہٕ مؤمن چھِ، عملاً چھِنہٕ مؤمن کِہیٖنۍ۔ تہٕ یتھ سماجس منٛز یِم ترٛےٚ طبقہٕ وجوٗد آسن تھاوان، طبقِ قرآن یہِ ہسا چھُ فتنس منٛز مبتلا گوٚمُت۔ قٲیدٕ چھُ یہِ کہِ یِم نہٕ عمل آسن کران، عذاب گوٚژھ تِمن گژھُن، یا یِم کم عمل آسن کران، کم عذاب گوٚژھ تِمن گژھُن۔ وۄنۍ یِم عمل کران چھِ ایمانس پٮ۪ٹھ، تِم گژھن محفوظ روزٕنۍ خداے سٕنٛدِ عذاب نِش۔ اما خدا چھُ ونان، نہ، ییٚلہِ عذاب یِیہِ، یتھ منٛز بچہِ نہٕ۔ یہِ آیہِ شریفہ تُلِو تُہۍ 60 ہجری منٛز۔ اتھ منٛز چھُ اکھ طبقہٕ سید الشہداء علیہ الصلوۃ والسلام، بیٚیہِ چھِ تِم مُسلمان یِم حقیقی معنان منٛز عمل بہ ایمان کران چھِ۔ اکھ طبقہٕ چھُ یزید، یُس نہٕ اصلاً عمل کران چھُ۔ بیٛاکھ طبقہٕ چھُ یِمن دۄن طبقن منٛز باگ، یِم بعضی چیٖزن پٮ۪ٹھ عمل کران چھِ، بعضی چیٖزن پٮ۪ٹھ عمل کران چھِنہٕ۔ ییٚلہِ خداوند متعال اتھ اُمتس عذاب کرِ، تمہِ ساتہٕ بچہِ نہٕ اتہِ۔ علامہ طباطبائی رضوان اللہ تعالیٰ علیہ فرماوان کہِ امِچ مثال ہسا چھِ روزِ قیامت، ییٚلہِ پروردگار برونٛٹھ کنہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم شکایت کرِ، "یا رب ان قومی اتخذوا هذا القرآن مهجورا۔" یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ پروردگارا، مےٚ چھِ شکایت پننٮ۪ن مؤمنن ہٕنٛز، مےٚ چھِ شکایت پننٮ۪ن مسلمانن ہٕنٛز۔ سۄ شکایت چھِ یہِ کہِ یِمو کوٚر اکھ فتنہٕ برپا۔ سُہ فتنہٕ کیٛاہ اوس؟ یِمو دوٚپ، اَسہِ ہسا چھِ ایمان اَنان یِم 30 سپارٕ یِم دۄن جلدن منٛز چھِ، یہِ ہسا چھُ کلامِ خداوندِ متعال۔ یِمو کوٚر اَتھ قرآنس تعظیٖم ظٲہری، اَتھ قرآنس کوٚرُکھ احترام ظٲہری، اما یہِ اَتھ قرآنس منٛز لیکھِتھ اوس، تَتھ پٮ۪ٹھ کٔرٕکھ نہٕ عمل کِہیٖنۍ۔ ییٚلہِ نہٕ عمل کٔرٕکھ، یِم گٔے پانس پانس۔ اکھ گوٚو اَکہِ طرفہٕ، بیٛاکھ گوٚو بیٚیہِ طرفہٕ، بیٛاکھ گوٚو بیٚیہِ طرفہٕ۔ یُس قرآنن وَنیو، "واعتصموا بحبل الله جميعا ولا تفرقوا"، یِم گٔے مُختٔلِف فِکرن منٛز مُبتلا۔ قرآن بنیو نہٕ محور کِہیٖنۍ، نتیٖجہٕ گوٚو فتنہٕ گوٚو برپا۔ تہٕ یہِ فتنہٕ بنیو تتھ حدس تام، قتل غارت تہِ گٔے، ناموس گٔے ضایع، مالِ مسلمین آو لوٗٹنہٕ۔ تہٕ تِم حالات بنٲیِکھ کہِ یُس دعوت اسلام، دعوت رسول صلی اللہ علیہ وآلہ وسلم اوس، یہِ گوٚو محدوٗد یِمنٕے منٛز، یہِ ووت نہٕ لُکن تام کِہیٖنۍ۔ تہٕ اتھ جماعتس منٛز ٲسۍ کینٛہہ نفر یِم حقیٖقی معنان منٛز عمل کران ٲسۍ، مگر تِمن اوس بیٚیہِ أکۍ فتنن نال ووٚلمُت۔ سُہ فتنہٕ اوس یہِ کہِ امر بالمعروف و نہی عن المنکر کرنس ٲسۍ تِم کھۄژان۔ تِم ٲسۍ نہٕ آمادٕ امہِ خٲطرٕ کِہیٖنۍ کہِ اگر کُنہِ جایہِ کُنہِ تہِ طریٖقُک کانٛہہ مُشکِل اجتمٲعی لحاظہٕ یِوان چھُ، اَسہِ چھُ اکھ عادتھا اکھ، اگر کٲنٛسہِ گرس منٛز کانٛہہ مسلہٕ آسہِ، گام چھُ تتھ منٛز دخالت کران۔ بٲژن دۄن چھِ لڑٲے، مٲلِس تہٕ نیٚچوِس، یہِ چھُ پنٕنۍ پٔرسنل، ییٖتِس کالس نہٕ یہِ نٮ۪بر نیرِ۔ وۄنۍ اگر یِم انن کٲنٛسہِ جان نفرس، دپنس، ہے، اَسہِ دِ پانہٕ ؤنۍ صلاح کٔرِتھ، مگر ژوٗنٛٹھِس پٮ۪ٹھ چھِ آسان یِہٕنٛز کتھ وٲژمٕژ۔ پتہٕ چھِ تمام علاقہٕ آسان ڈِسکشن کران کہِ یِمن دۄن بٲژن کیٛاہ دٔلیٖل چھِ۔ در حالانکہ قرآن چھُ وَنان، "ولا تجسسوا"۔ یہِ پٔرسنل معاملن منٛز مہ کٔرِو تُہۍ جستجو۔ یِمن کیٛاہ چھُ أنٛدرٕ، ترٛٲوِو۔ یہِ چھُ ژور دیوارس منٛز أنٛدرٕ کَنۍ، ترٛٲوِو۔ تُہۍ اگر فِکر کرٕنۍ چھُو، تۄہہِ اگر وقت صرف کرُن چھُو، تۄہہِ اگر بِہُن چھُو تہٕ بحث کرُن چھُو، تُہۍ کٔرِو تِمن مسٲیلن پٮ۪ٹھ یِم تۄہہِ اجتماعس منٛز چھُو، یِم تۄہہِ اجتمٲعی مسٲیل پیش آمٕتۍ چھُو، ییٚتنس اجتمٲعی حق کُشی گژھان چھِ، ییٚتنس اجتمٲعی لحاظہٕ مُسلمانن مُشکلات پٲدٕ گژھان۔ تُہۍ اگر پتہٕ سُہ ژوٗنٛٹھِس پٮ۪ٹھ، ترٛوٗنٛٹھِس پٮ۪ٹھ، باغس منٛز، پارکہِ منٛز تہِ ڈِسکس کٔرِو، ژھوٚرُے بحث کٔرِو، تۄہہِ چھُ اجرِ عظیٖم۔ وۄنۍ ہسا ییٚلہِ یہِ بیدار جماعت ییٚلہِ یہِ کٲم ترٛاوان کرٕنۍ چھےٚ کہِ یِم چھِنہٕ یِمن چیٖزن پٮ۪ٹھ سونٛچان تہٕ اتھ پٮ۪ٹھ عمل کران، یُس اوٚتانۍ أکِس جماعتس منٛز، یہِ لۄکٹہِ جماعت منٛز یہِ مُشکِل اوس، یہِ ہسا چھُ وارٕ وارٕ سرایت کران سارنٕے منٛز۔ تہٕ خداوندِ متعال ییٚمہِ ساتہٕ عذاب کرِ، سُہ چھُ کران پتہٕ سارنٕے۔ ییٚمہِ ساتہٕ صدرِ اسلامس منٛز، یعنی پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ خلفاء آے، پتہٕ بنے خلافت ملوکیتس منٛز۔ ییٚمہِ ساتہٕ ملوکیتس منٛز گٔے، ملوکیتس ٲسۍ پننہِ کرائٹیریا، ملوکیت ٲس پننِس منہجس پٮ۪ٹھ پکان۔ یِم تمہِ ساتہٕ موجود ٲسۍ، یِمن یہِ پتہ ٲس آیندٕ کیٛاہ گژھِ، یِمن یہِ پتہ ٲس یہِ وٕنکیٚس گژھان چھُ، یہِ کوٗتاہ ضرر واتنایہِ آیندٕ اسلامس، تِمو کوٚر ژھۄپہٕ۔ تِمن ووٚنُکھ، تُہۍ کیٛازِ چھِو نہٕ وَنان؟ تۄہہِ حدیث چھُو بوٗزمُت از رسول اکرم صلی اللہ علیہ وآلہ وسلم، تۄہہِ چھُو بوٗزمُت کہِ بنی امیین پٮ۪ٹھ چھِ خلافت حرام۔ یہِ چھُو تُہۍ نقل کران از پیغمبر اکرم۔ وۄنۍ تہِ برونٛٹھ کنہِ وٕچھان چھُو، بنی امیہ رٔٹ خلافت، حکومت بعنوانِ خلیفہ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یعنی یَنہٕ پتہٕ یہِ تہِ یِم وَنان، یہِ چھُو تۄہہِ مانُن، چوٗنٛکہِ یہِ چھُ جانشیٖنِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ تۄہہِ مٔشرووُ یہِ پیغمبر سُنٛد کرائٹیریا، پیغمبر سُنٛد معیار مٔشرووُ، تَمہِ پتہٕ کٔرٕو ژھۄپہٕ۔ وۄنۍ یُس عذاب بنی امیہ کرن، یُس خداوند متعال عذاب بذریعہ بنی امیہ تۄہہِ سانیو، سُہ گژھِ نہٕ وۄنۍ الگ الگ کینٛہہ، تتھ عذابس منٛز گژھن مبتلا سٲری۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، اگر تۄہہِ ذمہ دٲری یۄس تۄہہِ خداوند متعالن بعنوانِ حکم امر بالمعروف و نہی عن المنکر ترٛووُ، اگر تُہۍ خبر کۭتیاہ دعا مٔنٛگِو، خدا کریو نہٕ دعا قبوٗل۔ امہِ کھۄتہٕ بوٚڑ عذاب چھُنہٕ۔ أسۍ آسو بٮ۪مار، أسۍ آسو مُشکِلن منٛز، أسۍ آسو مُختٔلِف بلایَن منٛز گِرفتار گٔمٕتۍ، أسۍ گژھو درگاہِ رب العالمین، کروس عرض کہِ پروردگارا، اسہِ کر یہِ بلاے دوٗر۔ امیر المومنین فرمان، سُہ مانہِ نہٕ تُہُنٛد دعا، نہ یہِ دعا، عذاب کریو۔ عذاب کیٛاہ کرِ؟ بدترین نفرن کرِ تۄہہِ پٮ۪ٹھ مسلط۔ بدترین نفرن۔ کیٛازِ کرِ؟ چوٗنٛکہِ تۄہہِ بوٗزوٗ، خداوند متعال چھُ آلو کران بزبانِ رسول اکرم صلی اللہ علیہ وسلم۔ تۄہہِ مونوٗ، تۄہہِ کوٚروٗ نہٕ اتھ پٮ۪ٹھ عمل کِہیٖنۍ۔ وۄنۍ یِمن پتہ ٲس، تِمو کوٚر نہٕ امر بالمعروف کِہیٖنۍ۔ تہٕ یہِ عذاب چھُ واریاہ خطرناک، ہم در دنیا، ہم در آخرت۔ أسۍ چھِ آز واریاہ چیٖز وٕچھان أنٛدۍ پٔکۍ گژھان۔ کُس چھُ کران؟ مےٚ کیٛاہ اَتھ سۭتۍ؟ یہِ گوٚو یِمن۔ ہُہ وَنان، مےٚ کیٛاہ اَتھ سۭتۍ؟ یہِ گوٚو یِمن۔ گۄڈٕنٮ۪تھٕے تھٲیزیو یاد، کٲنٛسہِ چھُ پرٛایویٹ کانٛہہ مسلہٕ، پٔرسنل مسلہٕ، تَتھ منٛز چھُنہٕ تۄہہِ حقٕے، ییٖتِس کالَس نہٕ سُہ تۄہہِ اِجازت دِیو۔ تۄہہِ چھُنہٕ کٕہٕنۍ حق نہ تَتھ پٮ۪ٹھ کَتھ کَرنَس، نہ تَتھ پٮ۪ٹھ کانٛہہ اقدام کَرنَس۔ مگر تُہۍ چھِو کانٛہہ چیٖز وٕچھان، یہِ چھُ اجتمٲعی کار۔ تَمہِ ساتہٕ چھِو تُہۍ بال لگاوان بیٚیِس، ہُہ لگایہِ بیٚیِس، یہِ لگایہِ بیٚیِس۔ ییٚمہِ دۄہ خۄدا عذاب کرِ، تَمہِ دۄہ نہ وٕچھِ سُہ مومِن کُس چھُ، نہ وٕچھِ سُہ کٲفِر۔ اُمتِ مسلمہ چھِ وٕنکیٚس تٔتھۍ منٛز گرفتار۔ 58 مُلک ٲسِتھ فلسطینس منٛز قتل غارت گژھِ، یہِ عذاب کمن چھُ؟ یہِ چھُ سانہِ۔ خۄدا پرٛژھِ نہ اَسہِ پگاہ قیامتس منٛز، تُہۍ کیٛاہ چھِو یِمن سۭتۍ کران؟ آز چھِ وۄپر اَسہِ تھۄکہٕ ژھٕنان۔ دَپان، تۄہہِ چھُو نا اَتھِ یِوان، یِمن شیٖر خانن چھِ ماران۔ غٲر مُسلمان چھُ وٕنکیٚس تِہنٛدِ حقٕچ آواز تُلان، تِہنٛدِ باپتھ بازرن منٛز نیران، تِہنٛدِ باپتھ کانفرنس کران، تِہنٛدِ باپتھ احتجاج کران۔ تِمن چھِ وَنان، "یِم کیٛاہ واتنوو؟" دَپان، "کِہیٖنۍ نہٕ۔ اَسہِ چھُ یِمن سۭتۍ اکھ اِنسٲنی رِشتہٕ۔ یِم چھِ مظلوٗم، أسۍ چھِنہٕ یژھان مظلوٗمس پٮ۪ٹھ گژھِ ظُلُم گژھُن۔ أسۍ چھِ وۄنۍ پننہِ طریٖقہٕ احتجاج کران۔" ییٚلہِ أسۍ اتھ مسلس پٮ۪ٹھ سنان چھِ، ظُلُم کمو کرنو؟ مُسلمانو۔ یِم صُبحن شامن قرآن پٔرۍ پٔرۍ کن کڑان لُکن چھِ، یِم روتلہِ ؤتھِتھ بانگہٕ پران چھِ، یِم بجہِ بجہِ جماعتہٕ پران چھِ، بٔڑۍ بٔڑۍ جمعہ پران چھِ، ظُلُم کوٚر تِمو۔ بیدار گٔے کم تام، عذاب کمن چھُ؟ تہٕ حسرت چھُ تیٚلی، ییٚلہِ أسۍ مُسلمان سونٛچان چھِ، أسۍ آسو پگاہ رسوٗلِ خۄدایَس سۭتۍ۔ ہُم گژھن سٲری جہنمس۔ یِتھَے کٔنۍ چھُ پننِس سماجس منٛز اَسہِ آسان مسٲیِل، مُختٔلِف مسٲیِل، اجتمٲعی مسٲیِل۔ تَمہِ ساتہٕ چھِ أسۍ بیٚہوان ژھۄپہٕ کٔرِتھ۔ أسۍ چھِ بَڑٕ خاموشی اختیار کران، کیٛازِ میون ٹایم گژھِ نیرُن، میانہِ وِزِ گژھِ نہٕ اُتھل پُتھل گژھٕنۍ۔ پتہٕ یُس بیٛاکھ یی، یہِ بلاے کھسِن تٔمۍ سٕے ہٹس۔ مےٚ وَنن پگاہ، "ژٕ ہسا اوسُکھ مومِن، ژےٚ کٔرٕتھ امانتس رٲچھ۔" یہِ غلط فہمی، یہِ اسلام سُہ امام حسین علیہ الصلوۃ والسلامس برونٛٹھ کنہِ کہِ لُکھ یِن پیغمبرس زیارت تہِ کرنہِ، لُکھ یِن پیغمبر سٕنٛدِ قبرِ پٮ۪ٹھ حٲضری دِنہِ تہِ، لُکھ کرن اَموے اتھو سۭتۍ بیعت یزیدس۔ تہٕ سٲری آسن مومن، سٲری گژھن داخلِ جنت۔ یہِ چھُ سُہ اکھ اسلامہ یُس نہ پیغمبرن ووٚن، نہ خۄدایَن سوٗز۔ یتھ منٛز کم تریٖن چیٖزس پٮ۪ٹھ، تہٕ سُہ تہِ فردی، نہ کہِ اجتمٲعی، لُکھ گژھن رٲضی کہِ اسہِ میوٗل جنت، اسہِ میل رضایت خداوند متعال۔ ییٚلہِ کہِ یِتھ کٔنۍ راتھ کوٚرُم عرض، أنٛدۍ پوٚک آسہِ نجاست سۭتۍ بٔرِتھ، کٕہٕنۍ کرِ نہٕ حرکت۔ محرم چھُ اسہِ اکھ نوٚو ورجن اسلامُک تاران فکرِ۔ نوٚو ورجن نہ بیٚیہِ معنی کہِ امام حسین چھُ نوٚو کانٛہہ اسلام انان، نہ، سُہ چھُ پیغمبر سٕنٛدِس اسلامس گرد تُلان۔ سُہ چھُ سُے اسلام ییٚمیُک دعوت دیُت خۄدایَن تہٕ خۄداے سٕنٛدۍ رسوٗلن، تہٕ پتہٕ موٗجوٗدٕ حالتس تجزیہ تحلیل کٔرِتھ یِمن تاران فکرِ، یہِ چھُ سُہ عذاب یُس تۄہہِ خۄدایَن نٲزِل کوٚرمُت چھُ۔ کیازِ تُہۍ گٔیِو نہٕ وقتس پٮ۪ٹھ بیدار؟ عزیزو، یہِ تھٲیزیو یاد، اگر تُہنٛدِس علاقس منٛز تہِ کانٛہہ اجتمٲعی غلطی چھِ گژھان، دیٖنی غلطی چھِ گژھان، اگر تۄہہِ یہِ خیال چھُ أسۍ کرو نہٕ تتھ منٛز مداخلت، خۄدا ترٛایہِ، جہنمس گٔژھِو گۄڈٕ تُہۍ۔ انشاءاللہ بٔٹھِس پٮ۪ٹھ آسو بہٕ وٕچھان تۄہہِ۔ بہٕ کھولہٕ نہٕ یہِ کینٛہہ، بہٕ وَنو تۄہہِ سِرٕ پٲٹھۍ۔ اگر تُہنٛدِس علاقس منٛز کانٛہہ غٲر مذہبی فعل انجام یِوان چھُ دِنہٕ، غٲر اِنسٲنی فعل انجام چھُ یِوان دِنہٕ، تہٕ پتہٕ وَنہِ بیٛاکھ، "اَ، مےٚ کیٛازِ چھُ ہُمِس؟" بیٛاکھ وَنہِ، "مےٚ کیٛازِ چھُ ہُمِس؟" بیٛاکھ وَنہِ، "مےٚ کیٛازِ چھُ ہُمِس؟" پَنُن پان بچایہِ، تہِ کہِ یہِ آیہِ گۄڈٕنٮ۪تھ گژھِ جہنمس سُے۔ جہنم نِش بچن دیوانہٕ، مجنوٗن، یِمن نہٕ عقل کٲم کران آسہِ، کیٛازِ تِمن بِچارٮ۪ن چھَنہٕ پَیی دٔلیٖل کیٛاہ چھِ، کٔمۍ کھیوٚو تہٕ کٔمۍ روٚٹ، یہِ چھَنہٕ تِمن پَیی بِچارٮ۪ن، کُنہِ چھُے گژھان۔ تِم اگر پگاہ خۄدا پرٛژھِ، تِم، "اَسہِ چھَنہٕ پَیی کیٛاہ اوس گژھان، اَسہِ چھَنہٕ پَیی چرس کم ٲسۍ چٮ۪وان، اَسہِ چھَنہٕ پَیی شراب کم ٲسۍ چٮ۪وان، اَسہِ چھَنہٕ پَیی غٲر اخلٲقی کامہِ کم ٲسۍ کران، اَسہِ چھَنہٕ پَیی ژوٗر کم ٲسۍ کران، اَسہِ چھَنہٕ پَیی کُس کٔمۍ سُنٛد حق اوس کھٮ۪وان، اَسہِ چھَنہٕ پَیی۔" وۄنۍ یہِ رَٹَکھ تہٕ رَٹَکھ کَتھ پٮ۪ٹھ؟ یِمن خۄداوندِ مُتعالن عقل دِژ، یِمن شعوٗر دیُتُن، یِمن فہم دیُتُن، تِمن چھُ سارنٕے پگاہ میٖزانس برونٛٹھ کنہِ اِستاد روزُن۔ پروردگار، أسۍ ٲسۍ یِوان صُبحٲے 3:30 جامع مسجد منٛز، پتہٕ ٲسۍ پران نٮ۪مازِ شب تہِ تٔتی۔ پروردگارا، أسۍ ٲسۍ پرٛٮ۪تھ کُنہِ عزادٲری ہٕنٛدِس فنکشن منٛز آسان۔ ییٚتہِ کانٛہہ علما درٛاے، أسۍ ٲسۍ تَتہِ حضوٗر آسان۔ ییٚتہِ کانٛہہ مجلس آسہِ، أسۍ ٲسۍ گۄڈٕنٮ۪تھ تور اژان۔ ییٚتہِ کانٛہہ دیٖنی چیٖز اوس، أسۍ ٲسۍ تور واتان۔ شبیہ روضۂ حضرت عباس اوس، صُبحن شامن ٲسۍ أسۍ تٔتھۍ سورہ یاسین تہِ پران۔ خۄدا تُلہِ یہِ سورُے لگایہِ بُتھِس تٔمِس۔ فرمایس، یِم چھِ تِم چیٖز یِمو سۭتۍ ژٕ بیدار گژھکھ۔ یِم چھِنہٕ مقصد کینٛہہ، یِم چھِ وسیٖلہٕ۔ یہِ نٮ۪ماز چٲنۍ پرٕنۍ، یہِ عبادت چٲنۍ کرٕنۍ، یِم زیارتہٕ چانہِ کرنہِ، یہِ حجس چون گژھُن، یِم عزادٲری چٲنۍ کرٕنۍ، یِم چھِ سٲری وسیٖلہٕ امہِ خٲطرٕ تاکہِ ژٕ ہٮ۪ککھ سمجھِتھ اصلِ دیٖن کیٛاہ، یہِ ہٮ۪ککھ سمجھِتھ۔ شاید ما آسن تۄہہِ تہِ عرض کوٚرمُت، بوٗزمُت تہِ ما آسیو۔ اکھ عٲلِم چھُ نقل کران کہِ وٕچھِو تُہۍ، یُس یہِ چھُنہ یہِ سوشل ریسپانسبلٹی کیٛاہ چھِ، یہِ کۭژاہ اہم چھِ۔ کینٛژو اِنسانو کوٚر صحیح کہِ لُکو کوٚر صحیح مدیٖنس منٛز، أسۍ گژھو حجس۔ خۄدا کٔرِنۍ اَسہِ سارنٕے حجِ بیت اللہ نصیٖب۔ یِمو بنوو گرُپ اکھ، دوٚپُکھ، أسۍ گژھو حجس۔ کوٚر یِمو صحیح، دوٚپُکھ، وۄنۍ سا أنۍزیو پونٛسہٕ، یِم خرٕچ لگہِ، سُہ تھاوو أسۍ أکِس اَتھِ، یِہوٚے خرچایہِ تہٕ أسۍ گژھو زیارتِ خانہ خۄدا۔ اکھ نفر اوس گرِ بِہِتھ، أمِس آیہِ بچہِ ودان ودان۔ أمۍ ییٚلہِ شُرۍ وٕچھ ودان، دوٚپُن، کیٛاہ دٔلیٖل؟ تِمو ووٚنُس، بابا، أسۍ چھِ یِمن ہمساے شُرٮ۪ن سۭتۍ آسان گِنٛدان۔ أسۍ چھِ دوس پانہٕ ؤنۍ گِنٛدان چھِ آسان۔ وۄنۍ ووت دُپہرُک وقت۔ یِہِنٛدِ ماجہِ دیُت بتہٕ یِمن، کھٮ۪ن چٮ۪ن یِمن، أسۍ کٔڑِن نٮ۪بر۔ شُرۍ ٲسۍ، اَسہِ کَریو واریاہ تٔمِس، اَسہِ تہِ چھِ وٕنکیٚس بۄچھِ لٔجمٕژ، اَسہِ تہِ دِ بتہٕ۔ تٔمۍ ژھٕنۍ أسۍ تَتہِ کٔڑِتھ۔ أمِس کھوٚت شرارت۔ یی یوٗت کُس طوٗفانہ پیوٚو؟ اکھ چھِ یِم آسان ؤری کِس ؤرِیَس پانہٕ ؤنۍ سۭتۍ سۭتۍ، وۄنۍ کیٛاہ گژھِ ہا یِم زَن کھٮ۪ہَن بَتہٕ میوٚنٛڈ اکھ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ یِم لۄکٕٹۍ شُرۍ، شرارتہٕ ہوٚت ووٚتھ تہٕ گوٚو یہِ أمِس ہمسایہِ سُنٛد گرٕ۔ تَتہِ ٲس زنان اکھ مستوٗر اکھ۔ أمۍ کوٚر آلو، یہِ درٛاے اورٕ، دوٚپمَس، کیٛاہ دٔلیٖل؟ شرارتہٕ ہوٚت ووٚنُن، ژےٚ کیٛازِ چھُکھ نہٕ میٛانٮ۪ن شُرٮ۪ن کھٮ۪ن چٮ۪ن؟ اگر چٲنۍ شُرۍ کھٮ۪وان ٲسۍ، میٛانٮ۪ن کیٛازِ چھُنہٕ؟ یہِ ووٚتھ سورُے چانٮ۪ن شُرٮ۪ن پٮ۪ٹھ چھُ حرام۔ ہُہ ووٚتھُس، دوٚپُس، کِتھ کٔنۍ گژھِ حرام؟ ییٚلہِ چٲنۍ شُرۍ کھٮ۪ن، میٛانٮ۪ن شُرٮ۪ن کَتہِ گوٚو حرام توتہِ؟ ژےٚ اوسُے روٚنمُت کۄکُر۔ ژےٚ باسے شاید میٛٲنۍ شُرۍ اگر منٛزٕ کانٛہہ حصہٕ کھٮ۪ن، چانٮ۪ن شُرٮ۪ن باسہِ یی کم۔ حرام کپٲرۍ گوٚو؟ یہِ زنان ٲس، دوٚپمَس، وَلہٕ بیٚہہ۔ دوٚپُس، یہِ اوس کۄکُر، یُس فلٲنۍ ہمساین، أمِس اوس گرِ موٗدمُت، لگومُت اوسُن نٮ۪بر۔ یہِ اوٚن مےٚ نیٚبرٕ کنہِ موٗدمُت کۄکُر۔ یہِ روٚن مےٚ، چوٗنٛکہِ مےٚ ٲسۍ بچہِ ترٛٮ۪ن ژۄن دۄہن ہٕنٛدۍ فاقہٕ۔ یِمن اوس نہٕ کھٮ۪ن چٮ۪ن کِہیٖنۍ، اَسہِ اوس نہٕ گرِ کِہیٖنۍ۔ پتہٕ ییٚلہِ مےٚ باسیو نہ میٛٲنۍ شُرۍ وٲتۍ اَتھ پٮ۪ٹھ کہِ یِم گژھن وۄنۍ ہلاک، مےٚ ییٚلہِ نیٚبرٕ کنہِ وُچھ اَتھ ژھۄٹَس منٛز یہِ کۄکُر ترٛوومُت، مےٚ اوٚن یِہوٚے، یِہوٚے شوٗرُم، یِہوٚے روٚنُم، یہِ دیُتُم پنٛنٮ۪ن شُرٮ۪ن۔ یِم چھِ مجبوٗر، یِمن چھُ حلال، چٲنۍ شُرۍ چھِنہٕ مجبوٗر۔ أمِس گوٚو عجیٖب غریٖب۔ أمۍ تُلۍ یِم حجٕکۍ پونٛسہٕ، یِم کٔرِن حوالہٕ۔ دوٚپُس، مےٚ پٮ۪ٹھ چھُنہٕ حج کینٛہہ۔ اگر مےٚ ہمسایہِ یِتھ حالتس منٛز چھُ، مےٚ کوٚت چھُ گژھُن؟ چوٗنٛکہِ انفاق کوٚرُن، مخفی تھوٚوُن۔ وۄنۍ ییٚلہِ ہُم دوس آیہِ، دوٚپُس، ہے، وَلہٕ سا، اَن سا ژٕ وۄنۍ کر نیرو؟ أمۍ ووٚن، بہٕ گژھٕ نہٕ کینٛہہ۔ کوٚر حظ زارٕ پارٕ، نہ، مےٚ چھُنہٕ گژھُن۔ بہٕ گوس منصرف، مےٚ چھُنہٕ یِہُس گژھُن حجس۔ یِم دوس گٔے حجس، تورٕ آیہِ واپس، رُکِتھ تہِ۔ دوٚپُکھ، ژٕ وَن، اگر ژےٚ بیٚیہِ کٲنٛسہِ سۭتۍ گژھُن اوسُے، اگر نہٕ ژےٚ اَسہِ سۭتۍ برابٔدی ٲسٕے، ژٕ ؤنۍ زِ سیوٚدُے۔ یہِ ووتُکھ اورٕ، دٔلیٖل کیٛاہ چھِ؟ بہٕ کَتہِ گوس؟ بہٕ اوسُس ییٚتہِ۔ دوٚپُس، ژٕ کیٛاہ چھُکھ وَنان؟ اَسہِ وُچھُکھ ژٕ خانہ کعبس طواف تہِ کران، اَسہِ وُچھُکھ ژٕ سعی صفا و مروہ تہِ کران، اَسہِ وُچھُکھ ژٕ مشعرس منٛز تہِ، عرفاتس منٛز تہِ، مناہس منٛز تہِ، اَسہِ وُچھُکھ ژٕ خانہ خۄدایَس برونٛٹھ کنہِ نٮ۪ماز تہِ پران۔ یہِ چھُ یِمن قسم کران، دَپان، بہٕ چھُس نہٕ گوٚمتُے، بہٕ چھُس نہٕ درٛامتُے گرِ۔ پتہٕ گٔے در خدمتِ معصوم۔ معصومس کوٚرُکھ سوال کہِ یِتھ کٔنۍ گٔے دٔلیٖل۔ معصومن فرموو أمِس، دوٚپنس، حجہِ برونٛٹھ کیٛاہ کوٚر؟ حجس گژھنہٕ برونٛٹھ کیٛاہ کوٚر؟ تٔمۍ کوٚر عرض، یا رسول اللہ، یِتھ کٔنۍ گوٚو۔ معصومن فرموو، خۄدایس کھٔژ أمۍ سٕنٛز کٲم پسنٛد۔ خۄداین سوٗز ملٲیِکہٕ أمۍ سٕنٛدِ شکلہِ منٛز، یُس أمۍ سُنٛد حج نکھٕ والہِ۔ کیٛازِ؟ أمۍ وُچھ سماجس منٛز اکھ مُشکِلا چھُ پٲدٕ گوٚمُت۔ اگر نہٕ بہٕ یہِ مُشکِل دوٗر کرٕ، یہِ خۄدا عذاب ترٛاوِ، بہٕ تہِ آسہٕ پشمان، اگر بہٕ خبر کۭتیاہ حج تہِ کرٕ۔ بہتر چھُ